التحية والإكرام على النبي الأمي المكي المدني القرشي الهاشمي الأبطحي التهامي، مولانا ومولى الثقلين، محبوب رب المشرقين والمغربين، سيدنا ونبينا وشفيع ذنوبنا أبي القاسم مصطفى محمد. اللهم صل على محمد وآل محمد. وعلى أهل بيته الطيبين الطاهرين المعصومين المظلومين، واللعنة على أعدائهم أجمعين من هذا إلى قيامنا يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. أما بعد، قال الإمام حسين عليه السلام في الوصية: إني لم أخرج عشرا ولا بطرا ولا ظالما ولا مفسدا، بل إنما خرجت لطلب الإصلاح في أمة جدي، وأريد أن آمر بالمعروف وأنهى عن المنكر، وأسير بسيرة جدي وأبي علي بن أبي طالب. صلوات. اللهم صل على محمد وآل محمد. عزیزانِ محترم، یُس مےٚ تۄہہِ برونٛٹھ کنہِ وصیت امام حسین علیہ السلام بیان کٔر، ماسبق مجالسن منٛز ٲسۍ أسۍ اتھ ضمنس منٛز کینٛہہ کربلٕکۍ پیغام تۄہہِ تام واتناوان۔ آز چھُ بیٛاکھ اکھ کربلُک پیغام یُس امام حسین علیہ السلامن اقدارو منٛز اکھ قدر اسہِ تام واتنوو، سُہ گوٚو صبر۔ صبرس کۭژاہ اہمیت چھِ، مختصر الفاظن منٛز، مختصر ٹائمس منٛز۔ پروردگار عالم قرآن مجیدس منٛز ارشاد فرماوان، بسم الله الرحمن الرحيم، وبشر الصابرين الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون۔ کہِ أسۍ ہسا چھِ یِمن اِنسانن بشارت دِوان۔ کٕمن اِنسانن؟ تِمن اِنسانن یِم مُصیبت کہِ وقتہٕ صبر چھِ کران۔ صبر چھِ تِم یِتھ پٲٹھۍ کران کہِ اگر تِہنٛدِ گرٕ منٛز کانٛہہ چھُ نیران، تِم چھِ فقط اور فقط پروردگار عالمہٕ سٕنٛز یہِ اکھ آیت پران، قالوا إنا لله وإنا إليه راجعون۔ تیُتھ صبر کوٚر نہٕ وُنِس تام کائناتس منٛز کٲنٛسے، یُتھ صبر امام حسین علیہ السلامن کربلا کِس میدانس منٛز کوٚر۔ تیُتھ صبر کوٚر نہٕ وُنِس تام کائناتس منٛز کٲنٛسے، یُتھ صبر أمۍ سٕنٛدِ دٮ۪دِ جناب فاطمۃ الزہرا سلام اللہ علیہا کوٚر، یا یُتھ صبر أمۍ سٕنٛزِ بیٚنہِ دٮ۪دِ جناب زینب سلام اللہ علیہا کربلا کِس میدانس منٛز کوٚر۔ امیر المؤمنین علی ابن ابی طالب علیہ السلام أکِس حدیثس منٛز ارشاد فرماوان کہِ الصبر صبران، صبرس چھِ زٕ قٕسم۔ اکھ چھُ سُہ صبر یُس ژےٚ خوشی وِزِ کرُن چھُ، بیٛاکھ چھُ سُہ صبر یُس ژےٚ غمہٕ وِزِ کرُن چھُ۔ سۄ خوشی میلی تمہِ ساتہٕ تہِ چھُے صبر کرُن، غم میلی تمہِ ساتہٕ تہِ چھُے صبر کرُن۔ گویا کہِ ییٚلہِ تہِ اَسہِ پروردگار عالم کانٛہہ نعمت عطا کرِ، چاہے سُہ خوشی ہٕنٛز آسن یا تیُتھ کانٛہہ مُصیبت آسہِ عطا کرِ، مگر اسہِ چھِ تمہِ وِزِ تہِ یِتھ پٲٹھۍ أسۍ خوشی منٛز پروردگار عالمہٕ سُنٛد شُکریہ ادا کران چھِ، تِتھے پٲٹھۍ گژھو أسۍ مُصیبتس منٛز تہِ پروردگار عالمہٕ سُنٛد شُکر ادا کرٕنۍ۔ یِہوٚے صبر، اتھ لوگ اکھ نوٚو لباس امام حسین علیہ السلامن کربلہٕ کِس میدانس منٛز۔ تہٕ دوٚپُن، وٕچھِو، مےٚ ہیوٗ بوٚڑ صٲبِر ہیٚکہِ نہٕ یتھ دُنیاہس منٛز ٲسِتھ کٕہٕنۍ۔ ییٚمۍ پانس برونٛٹھ کنہِ پوٗرٕ گرٕ بار آسہِ دیُتمُت، تٔمِس ہیوٗ صٲبِر ہیٚکہِ نہٕ دُنیاہس منٛز ٲسِتھ کٕہٕنۍ۔ امام حسین علیہ السلام یہِ صبرُک پیغام اسہِ تانۍ واتنٲیِتھ۔ بیٛاکھ اکھ صبرُک قٕسم چھُ، سُہ چھُ یہِ کہِ معصیتس منٛز گژھِ انسان، معصیت نِش گژھِ انسان دوٗر روزُن۔ امام حسین علیہ السلامس نِش آو اکھ شخصا، دوٚپنس، یا امام، سُہ نہ حض چھُنہٕ کانٛہہ گۄناہ یُس نہٕ مےٚ یتھ دُنیاہس منٛز انجام آسہِ دیُتمُت۔ سُہ آسہِ نہٕ کانٛہہ گۄناہ یُس نہٕ مےٚ یتھ دُنیاہس منٛز انجام آسہِ دیُتمُت۔ دوٚپنس امہِ پتہٕ، دوٚپنس، وۄنۍ نہ حض چھُس نہٕ بہٕ تِم گۄناہ تہِ ہٮ۪کان ترک کٔرِتھ کِہیٖنۍ، مےٚ ؤنۍ تہٕ حض اتھ کانٛہہ علاج۔ امام حسین علیہ السلامن ووٚن تٔمِس، دوٚپنس، کینٛہہ چند کتھ ونے بہٕ، یِم کتھ کر ژٕ، اذنب ما شئت، امہِ پتہٕ ییٖتیٛاہ ژٕ گۄناہ یژھکھ کرُن، تیٖتیٛاہ کٔرۍ زِ ژٕ۔ گۄڈٕنیُک چیٖز چھِ تتھ منٛز امام حسین علیہ السلام تٔمِس خٲطرٕ بیان کران، دپان چھُس، ترک کر پروردگار عالم سُنٛد رزق۔ یُس پروردگار عالم ژےٚ رزق چھِ دِوان، یہِ مہٕ کھے کِہیٖنۍ۔ امہِ پتہٕ کیٛاہ کر؟ اذنب ما شئت۔ ییٚلہِ نہٕ ژٕ پروردگار عالم سُنٛد یہِ لقمہٕ کھٮ۪کھ کِہیٖنۍ، امہِ پتہٕ ییٖتیٛاہ ژٕ گۄناہ یژھکھ، تیٖتیٛاہ کر ژٕ، ژےٚ چھے چھوٗٹ امہِ پتہٕ۔ مگر یہِ انسان ہیٚکہِ نہٕ یہِ پروردگار عالمہٕ سُنٛد رزق ترٲوِتھ کِہیٖنۍ۔ ییٚلہِ انسان پروردگار عالمہٕ سُنٛد رزق ہیٚکہِ نہٕ ترٲوِتھ کِہیٖنۍ، تیٚلہِ گژھِ نہٕ انسان اتھ معصیتس نزدیٖک گژھُن کِہیٖنۍ۔ بیٛاکھ کتھ ؤننس، دوٚپنس، دُنیاہس منٛز ژھانٛڈ ژٕ سُہ جاے، یتھ جایہِ نہٕ پروردگار عالم ٲسی کِہیٖنۍ۔ اگر ژےٚ تِژھ کانٛہہ جایا میجی، ییٚتٮ۪تھ نہٕ پروردگار عالم موجود آسہِ کِہیٖنۍ، اذنب ما شئت، امہِ پتہٕ ییٖتیٛاہ ژٕ گۄناہ یژھکھ، تیٖتیٛاہ کر ژٕ۔ مگر امام حسین علیہ السلام یہِ یژھان ونُن کہِ دُنیہُک کٕہٕنۍ جاے چھنہٕ سُہ، ییٚتٮ۪تھ نہٕ پروردگار عالم موجود چھُ۔ لہذا یِہوٚے صبر، مختصر الفاظن منٛز یِہوٚے صبر۔ پتہٕ اگر أسۍ وٕچھو تٔمِس شخصیت منٛز، کۄس شخصیت؟ ییٚمِس تٲریٖخن ناو چھُ لیوٗکھمُت حضرت عباس علیہ السلام۔ صبر، کوتاہ صبر تٔمِس منٛز، کوتاہ بوٚڑ صٲبِر، صبر کوتاہ اوسُس۔ تٲریٖخ چھِ لیکھان کہِ 2 محرم ییٚلہِ امام حسین علیہ السلامُن قٲفلہٕ رُکووُکھ، ظٲلمن سوٗز منادی، دوٚپنس، امام حسین علیہ السلام سٕنٛدۍ خٲمہٕ ہٹٲیِو تُہۍ، امام حسین علیہ السلام سٕنٛدۍ خٲمہٕ ہٹٲیِو۔ تٲریٖخ چھِ لیکھان کہِ ییٚلہِ یہِ کتھ حضرت عباس علیہ السلام نٮ۪ن کنن تٲنۍ وٲژ، حضرت عباس علیہ السلامن کھیٖنچ اکھ لکیٖر، اکھ رٕکھ ترٲو حضرت عباس علیہ السلام۔ امہِ پتہٕ ووٚنُن یِمن ظٲلمن مُخاطب کٔرِتھ، دوٚپنکھ، چھا کٲنٛسہِ منٛز ہٮ۪متھ یُس یہِ لکیٖر پار ہیٚکہِ کٔرِتھ؟ یہِ لکیٖر ہیٚکہِ پار کٔرِتھ؟ یہِ چھُ تٔمۍ سُنٛد فرزند، ییٚمۍ درِ خیبر دۄن اُنٛگجن پٮ۪ٹھ۔ یہِ چھُ تٔمۍ سُنٛد فرزند۔ لہذا لکیٖر ترٲوٕن، امہِ پتہٕ ووٚنُن، اگر تۄہہِ منٛز ہمت چھُ، یہِ لکیٖر کٔرِو تُہۍ پار۔ دپان، یہِ خبر وٲژ امام حسین علیہ السلامس نِش۔ امام حسین علیہ السلام آو نہٕ پانہٕ حضرت عباس علیہ السلامس نِش کینٛہہ، بلکہِ امام حسین علیہ السلام گوٚو پننہِ بیٚنہِ دِتھ جناب زینب سلام اللہ علیہا۔ دوٚپنس، زینب، مےٚ بوٗز حضرت عباس علیہ السلامن چھِ لکیٖر کھیٖنچمٕژ، تٔمۍ چھُ ووٚنمُت، یتھ ہیٚکہِ نہٕ پار کٔرِتھ کٕہٕنۍ۔ ژٕ گژھ، ژٕ سمجھاوُن حضرت عباس علیہ السلام، تٔمِس وَن کہِ أسۍ ہٹاوو ییٚتٮ۪تھ پنٕنۍ خیمہٕ۔ جناب زینبن کوٚرنس یورٕ سوال، دوٚپنس، حضرت عباس علیہ السلام چھُ سُہ شخصیت یتھ دُنیاہس منٛز، ییٚمۍ نہٕ زٕہٕنۍ تہِ چٲنۍ نافرمٲنی آسہِ کٔرمٕژ۔ توے چھِ زیارتس منٛز یِوان وننہٕ کہِ حضرت عباس علیہ السلام اوس عبد الصالح مطیع للہ ولرسولہ۔ یُتھ بندٕ اوس کہِ یُس مطیع و فرمانبردار اوس اکھ پروردگار عالم، بیٚیہِ اوس رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ یُتھ بہادر، دوٚپنس، بہٕ اگر پننِس بٲیِس وَنہٕ، خبر تٔمِس ما پھٕٹہِ دِل، لہذا میانہِ بدلہٕ ووٚنُس سُے۔ گٔے جناب زینب سلام اللہ علیہا، مگر حضرت عباس علیہ السلامن کوٚر اتتھ صبر، دوٚپُن، یہِ چھُ آقا سُنٛد حُکم، لہذا پنٕنۍ خٲمہٕ ہٹٲیِن۔ یِہوے چھُ سُہ حضرت عباس علیہ السلام، ییٚمِس خٲطرٕ تٲریٖخ چھِ لیکھان کہِ لا یقاس بشجاعة الا شجاعة ابی و اخی، کہِ حضرت عباس علیہ السلام چھُ سُہ ییٚمِس نہٕ شجاعتس منٛز کانٛہہ مقابلہٕ ہیٚکہِ ہا کٔرِتھ، الا ابی، مگر یہِ کہِ أمۍ سُنٛد باب امیر المؤمنین علی ابن ابی طالب علیہ السلام، و اخی، یا أمۍ سٕنٛدۍ بٲے امام حسن علیہ السلام یا امام حسین علیہ السلام۔ مگر ییٖژاہ شجاعت آسنہٕ پتہٕ پننِس آقا سُنٛد، پننِس رہبر سُنٛد، یُس وقتُک امام آسہِ، تٔمِس برونٛٹھ کنہِ سر تسلیم خم کرُن، یُس سُہ حُکم دی، سُہ مانُن۔ یہِ چھُ حضرت عباس علیہ السلام اسہِ ہیٚچھناوان، اسہِ جوانن تام یہِ پیغام واتناوان۔ توے چھُ حضرت عباس علیہ السلام سانہِ خٲطرٕ نمونۂ عمل۔ یہِ چھُ حضرت عباس علیہ السلام، یُس یوٗتاہ شجاع آسنہٕ باوجوٗد اگر امام کانٛہہ حُکم کڑان، تتھ حُکمس برونٛٹھ کنہِ پنُن سر تسلیم کران۔ کربلٕچ تٲریٖخ چھِ لیکھان، تۄہہِ بوٗزوٕ، مےٚ کٔر تُہٕنٛز زحمت تمام، تۄہہِ بوٗزوٕ کہِ حضرت قاسم علیہ السلام کِتھ پٲٹھۍ آو کربلا کِس میدانس منٛز شہیٖد کرنہٕ، یا علی اکبر علیہ السلام کِتھ پٲٹھۍ آو کربلا کِس میدانس منٛز شہیٖد کرنہٕ، یا حضرت علی اصغر علیہ السلام کِتھ پٲٹھۍ آو کربلا کِس میدانس منٛز شہیٖد کرنہٕ۔ یہِ چھُ عباس علیہ السلام، ییٚمِس تٲریٖخن ناو چھُ لیوٗکھمُت علمدارِ کربلا، ییٚمِس تٲریٖخن ناو چھُ لیوٗکھمُت آبدار، یُس آب انن وول اوس۔ علم تُلن وول تہِ اوس، آب انن وول تہِ اوس، مگر ییٚلہِ یِوان پننِس بٲیِس امام حسین علیہ السلامس نِش، کیٛاہ چھُس وَنان؟ دَپان چھُس، بایو حسین، مےٚ دِ اِجازت، بہٕ گژھٕ ہا کربلا کِس میدانس منٛز۔ گۄڈٕ سُہ رِوایت کہِ ییٚلہِ مدیٖنس منٛز بشیٖر چھِ رٲوی اکھ، ییٚلہِ بشیٖرس یہِ خبر میلے کہِ حسین آو کربلا کِس میدانس منٛز شہیٖد کرنہٕ، تٲریٖخ چھِ لیکھان کہِ یہِ بشیٖر درٛاو، یہِ ووت مسجد نبویس منٛز۔ مسجد نبویس منٛز کوٚرُن اعلان۔ کیٛاہ ووٚنُکھ؟ دوٚپنُکھ، لوٗکو، تُہۍ چھِوا وُنہِ گرنٕے منٛز بِہِتھ؟ تُہۍ چھِوا وُنہِ گرنٕے منٛز بِہِتھ؟ حسین ابن علی آو کربلا کِس میدانس منٛز شہیٖد کرنہٕ۔ دَپان، ییٚلہِ یہِ آواز حضرت عباس علیہ السلام سٕنٛزِ ماجہِ بوٗز، یعنی ام البنینن بوٗز، دَپان، أمِس اوس گرِ حضرت عباس علیہ السلام سُنٛد اکھ فرزند، تٲریٖخ چھِ لیکھان، سُہ اوس مدیٖنسٕے منٛز، تٔمِس اوس فضل ناو۔ دَپان، أمِس ووٚنُن، دوٚپنَس، "اے فضل، مےٚ تُل تہٕ مےٚ نہِ تہٕ مسجد نبویس اندر۔" تٲریٖخ چھِ لیکھان کہِ ییٚلہِ ام البنین درٛاے مسجد نبویس کُن پٔچ، اَمہِ پتہٕ کوٚرُن أمِس بشیٖرس سوال، دوٚپنَس، "اے بشیٖر، مےٚ بوٗز یِمو پننیو کنو، ژےٚ کوٚرُتھ اعلان کہِ کربلا کِس میدانس منٛز آو حسین شہیٖد کرنہٕ۔ اے بشیٖر، مےٚ چھَنہٕ یہِ بیٚہوان، مےٚ وَن کربلا کِس میدانس منٛز کِتھ پٲٹھۍ آو حسین شہیٖد کرنہٕ؟" دوٚپنَس، ہاں، کربلا کِس میدانس منٛز آو حسین شہیٖد کرنہٕ۔ سُہ حسین آو شہیٖد کرنہٕ، یُس فاطمہ سُنٛد لختِ جگر اوس۔ سُہ حسین آو شہیٖد کرنہٕ، یُس امیر المؤمنین سُنٛد لختِ جگر اوس۔ سُہ حسین آو کربلا کِس میدانس منٛز شہیٖد کرنہٕ، یُس رسول سُنٛد نواسہٕ اوس۔ تٲریٖخ چھِ لیکھان کہِ حضرت عباس علیہ السلام سٕنٛزِ ماجہِ ووٚننَس واپس، دوٚپنَس، اے بشیٖر، کیٛاہ حسین علیہ السلامس اوس نا عباس زِندٕ کینٛہہ کربلا کِس میدانس منٛز؟ حسین کِتھ پٲٹھۍ آو شہیٖد کرنہٕ؟ اَمہِ پتہٕ چھُس بشیٖر وَنان، دَپان چھُس، اے ضعیف خاتوٗن، نہ عباس اوس نہٕ تَمہِ ساتہٕ زِندٕ کینٛہہ۔ ییٚمہِ ساتہٕ حسین کربلا کِس میدانس منٛز شہیٖد آو کرنہٕ، دپان چھس ام البنین، مےٚ وَن تیٚلہِ بشیٖر کہِ کِتھ پٲٹھۍ آو میون عباس شہیٖد کرنہٕ؟ کیٛاہ چھُس بشیٖر وَنان؟ دپان چھُس، اے ضعیف خاتوٗن، بوز، ییٚلہِ عباس علیہ السلام کربلا کِس میدانس منٛز آو، گُرُز آو لاینہٕ حضرت عباس علیہ السلامس۔ مگر واپس کیٛاہ جواب چھِ دِوان ام البنین؟ دپان چھَس، اے بشیٖر، اے میون فرزندا چھُ سُہ یُس گُرُز دۄیو اونٛگجو سۭتۍ اوس تُلان، پتہٕ اوس ہوکُن چھکان۔ مگر بشیٖرن کیٛاہ ووٚننس واپس؟ دوٚپنس، اے ام البنین، اے چون عباس ہے تُلہِ ہا دۄیو اونٛگجو گُرُز تہٕ لگایا ہُپٲرۍ۔ اے مگر تٔمِس ٲسۍ شانہٕ آمٕتۍ قلم کرنہٕ، تٔمِس ٲسۍ شانہٕ آمٕتۍ قلم کرنہٕ۔ اَمہِ پتہٕ کیٛاہ کوٚر ام البنیٖنن؟ پتھر بیٖٹھ، ماتم لوگُن کرُن۔ ام البنیٖنس پرُژھ بشیٖرن، دوٚپنس، اے ضعیف خاتوٗن، مےٚ وَن ژٕ کیٛازِ ماتم کران؟ اے دوٚپنس، اے بشیٖر، ییٚلہِ ژےٚ یہِ ووٚنُتھ کہِ تٔمۍ سٕنٛدِ شانہٕ ٲسۍ نہٕ کِہیٖنۍ، بہٕ چھُس سونٛچان کہِ کُنہِ ییٚلہِ کانٛہہ پتھر چھِ پٮ۪وان، سُہ چھُ پننٮ۪ن اتھن ہُنٛد سہارا دِوان۔ مگر ہاے سُہ عباس، ییٚلہِ سُہ گُرِ ؤسِتھ آسہِ پیوٚمُت، تٔمِس نَے شانہٕ ٲسۍ نہٕ کُنے۔ المختصر یہِ کہِ حسینس برونٛٹھ کنہِ آو پنُن بوے عباس علیہ السلام۔ کیٛاہ چھُس ونان؟ دپان چھُس، بھاے، مےٚ دِکھ نا اجازت، بہٕ گژھٕ کربلا کِس میدانس منٛز۔ پروردگار عالم واتنٲیِن اَسہِ سالِ آیندہ یِمن دۄہن پٮ۪ٹھ باصحت و سلامت۔ ؤدِو یوٗتاہ وَدُن چھُ حضرت عباس علیہ السلام۔ کیٛاہ لیکھان تٲریٖخ؟ دَپان کیٛاہ ووٚننَس امام حسین علیہ السلام؟ دوٚپنَس، عباس، ژٕ چھُکھ میانہِ لشکرُک سالار۔ مگر واپس کیٛاہ جواب چھُس دِوان حضرت عباس علیہ السلام؟ دَپان چھُس، آقا، سُہ لشکر کَتہِ چھُ ییٚتہِ، ییٚمِچ بہٕ علم بردٲری کران، ییٚمِس بہٕ سالٲری کران؟ تٲریٖخ چھِ لیکھان کہِ امام حسین علیہ السلامن ووٚن أمِس، دوٚپنَس، نیر، گژھ، مگر اجازت چھی اَتھ کہِ ژٕ اَن ترٛیش یِمن معصوٗمن خٲطرٕ۔ اکھ روایت چھِ لیکھان کہِ جناب سکینہ یتھ خیمس منٛز ٲس، دپان سۄ ٲس سۄ مشک تُلان، گاہے ٲس پننِس یتھ ۂٹِس پٮ۪ٹھ تھاوان، گاہے ٲس پننٮ۪ن یِمن وُٹھن پٮ۪ٹھ تھاوان، گاہے ٲس پننِس یتھ ڈیکس پٮ۪ٹھ تھاوان۔ مگر کیازِ ٲس جناب سکینہ یِم کامہِ کران؟ دپان جناب سکینہ ٲس یی یژھان کہِ مےٚ گژھِ ہا تراوت واتٕنۍ، کُنہِ پٲٹھۍ واتہِ ہم تراوت۔ مگر ییٚلہِ یہِ آواز جناب سکینہس تام وٲژ کہِ میون چچہِ باب درٛاو سانہِ فرات پٮ۪ٹھ آب، عزادارو، کِتھ پٲٹھۍ درٛاے جناب سکینہ، أنِن یہِ مشک، پننِس چچہِ بابس کٔرٕن حوالہٕ۔ درٛاو حضرت عباس علیہ السلام، یُتھُے گُرِس ہیوٚتُن کھسُن، امام حسین علیہ السلامن دیُتنس بیٚیہِ صدا۔ دوٚپنس، اے عباس، کیٛاہ پننہِ بیٚنہِ جناب زینبس نِش گژھکھ نا؟ گژھ گۄڈٕ پننہِ بیٚنہِ جناب زینب سلام اللہ علیہس نِش۔ تٲریٖخ چھِ لیکھان کہِ حضرت عباس علیہ السلام ییٚلہِ تتھ خیمس نِش ووت، یتھ خیمس منٛز جناب زینب سلام اللہ علیہا ٲس، نیٚبٕرۍ کِنۍ دیُتُن آلو۔ کیٛاہ ووٚننس؟ دوٚپنس، اے بیٚنہِ دیٖد زینب، بہٕ نیرے، بہٕ گژھے کربلا کِس میدانس کُن۔ مگر جناب زینبن کیٛاہ ووٚننس؟ دوٚپنس، اے میانہِ بایہِ عباسا، کیٛاہ ژٕ یِکھ نا خیمس اندر؟ اکہِ پھِرِ اژ خیمس اندر۔ تٲریٖخ چھِ لیکھان کہِ جناب عباس ژاو خیمس اندر۔ مگر اکھ أکِس وٕچھان جناب زینب، وٕچھان حضرت عباس علیہ السلامس، عباس وٕچھان جناب زینبس، زارو قطار ودان۔ مگر سُہ وقت تہِ ووت کہِ جناب زینبن ووٚننس، گژھ کربلا کِس میدانس کُن۔ درٛاو سُہ علم بردار، أکِس اتھس منٛز چھس علم، أکِس شانس منٛز چھس مشکیزہ۔ درٛاو فراتس کُن، ظٲلمن آو صدا لاینہٕ، ظٲلمن ووٚنُکھ، بگدڑ مچے، ظٲلم ژٔلۍ دوٗر دوٗر۔ کیازِ؟ حیدر کرار سُنٛد فرزند آو کربلا کِس میدانس منٛز۔ تٲریٖخ چھِ لیکھان کہِ حضرت عباس علیہ السلام ییٚلہِ نہرِ فراتس پٮ۪ٹھ ووت، یہِ مشک بٔرٕن، مشک برنہٕ پتہٕ تُلُن اکھ آبہٕ تھوٚمب۔ خبر عباس علیہ السلامس ما آسہِ جناب سکینہ سُنٛد بُتھ آمُت اتھ آبہٕ تھوٚمِس منٛز۔ کیٛاہ ووٚنُن؟ دوٚپُن، اے عباس، ژٕ کرکھا یہِ گوارٕ کہِ ژٕ چٮ۪کھ ترٛیش، چون حسین روزِ ترٛیشہِ ہوتُے؟ اے عباس، چون پان کریا یہِ گوارٕ کہِ ژٕ چٮ۪کھ ترٛیش؟ معصوم آسن خیمس منٛز الاتش الاتش کران، یہِ ترٛیشہِ تھوٚم درٛاو واپس، گُرِس پٮ۪ٹھ گوٚو سوار، درٛاو خیمن کُن۔ عزادارو، تٲریٖخ چھِ لیکھان کہِ عباس یُتھُے درٛاو، اکھ ظٲلِم پوٚک برونٛٹھ کُن، عباس سٕنٛدِس سرس پٮ۪ٹھ کوٚرُن وار، گُرُز لویِن عباس علیہ السلامس۔ تٲریٖخ چھِ لیکھان، حضرت عباس علیہ السلام پوٚک بیٚیہِ برونٛٹھ کُن۔ دَپان اکھ ظٲلِم پوٚک برونٛٹھ کُن، عباس علیہ السلام سُنٛد دٔچھُن پھوٚک کوٚرُن قلم، عباس علیہ السلام سُنٛد دٔچھُن پھوٚک کوٚرُن قلم۔ مگر عباس علیہ السلام کیٛاہ چھُکھ وَنان؟ دَپان چھُکھ، اَدٕ کوٚروٕ تۄہہِ میون دٔچھُن پھوٚک قلم، اگر تُہۍ میون کھووُر پھوٚک تہِ کٔرِو قلم، مگر بہٕ کرٕ نہٕ توٚپتہٕ تُہٕنٛز بیعت، بہٕ واتہٕ توٚپتہٕ خیمس تام۔ تٲریٖخ چھِ لیکھان کہِ عباس علیہ السلام سُنٛد کھووُر پھوٚک تہِ کوٚرُکھ قلم۔ اَمہِ پتہٕ اکھ آو ظٲلِم، دَپان أمۍ لوے اکھ یُتھ تیٖر یُس پیوستہٕ گوٚو جناب عباس سٕنٛزِ أچھِ منٛز۔ دَپان زیٖنہِ پٮ۪ٹھ آو زٔمیٖنَس پٮ۪ٹھ، اکھ آواز دِژٕن۔ کیٛاہ آواز دِژٕن؟ آقا، اے حسین، وَلہٕ عباس، چون بوے گٔے ییٚمہِ دُنیا، میٲنۍ ٲخری سلام کر قبوٗل۔ اے حسین علیہ السلام کِتھ پٲٹھۍ نیرِ؟ دَپان حسین علیہ السلام درٛاو اَتھ اندازس منٛز کہِ حسین چھِ پانہٕ وَنان، اے میانہِ بایہِ عباسا، الآن انکسر ظہری، اے عباسا، اے چانہِ مرنہٕ گوٚو کمر کم۔ حسین درٛاو کربلہٕ کِس میدانس منٛز عباسا، عباسا صدا دِوان۔ حسین، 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 حسین۔